السلام علیکم ورحمۃ اللہ وبرکاتہ. بہٕ ہسا عرض چھُ کران تُہۍ نِش کہِ ہسا یہِ مےٚ نہ چھُ مکانٕے نہ کینٛہہ چھُ ؤلِتو تہِ چھُ پرابلِم کِژھ چھُ. مےٚ ہسا چھُ یہِ ہسا یہِ راتھ پٮ۪ٹھ روٗد اوس وسان فریب یہِ ہسا یہِ بِسترس پٮ۪ٹھ اَسہِ اوس یِتھٕے کٔنۍ بِہِتھ راتس تہِ بیٚیہِ ہسا یہِ مےٚ ہسا گٔے پرابلِم کورِ ہُنٛد اوترٕ یہِ ہسا یہِ واریاہ کینٛہہ. بہٕ چھُس پانہٕ وقبان انسان, مےٚ چھُنہٕ یہِ ہسا یہِ کِہیٖنۍ پرابلِم نہ چھُ نہ کَرُن وول اِنسان وَتمان اِنسان. بہٕ ہَسا چھِ یِمَے اورٕ یورٕ بِچھِتھ اَنان رۄپیہِ دَہ کالچَن یِمَن یقیٖنَن دِوان یہِ ہَسا یہِ میٛانہِ اَتھ بہٕ چھُس نوتمان اِنسان, بہٕ چھُس نہٕ ہیٚکان کِہیٖنۍ کٔرِتھ. اَتھ چھِ اگر تُہۍ کینٛہہ مَدَد چھُ کَرُن تہٕ یہِ ہَسا یہِ خۄدا کَرِ تہٕ تَمہِ پَتہٕ کٔرِو تُہۍ اگر کینٛہہ چھُ مےٚ ہَسا کٔرِو کینٛہہ مَدد. یہِ ہَسا چھُ نہ کَرُن وول اِنسان. کِہیٖنۍ مےٚ چھُ کورے یوت, یہِ ہسا یہِ نہ چھُ کانٛہہ یہِ ہسا یہِ تیوٗت اِنسان زینُن پَتہٕ نہ چھُ دِنہٕ خٲطرٕ جایی کینٛہہ أکیٛاہ نہ چھُ یہِ ہسا یہِ مان ژٕ کِہیٖنۍ چھُنہٕ نہ تَتھ کِہیٖنۍ نہ کِہیٖنۍ نہ کِہیٖنۍ. یہِ ہسا یہِ روٗد وَسان یِتھُے روٗد چھِڑا لاگان تِتھُے چھُ وَسان. وۄنۍ اگر کینٛہہ مَدتہ کٔرِو تُہۍ تہٕ یِتھُے عرض چھُ مےٚ تُہۍ نِش یہِ ہسا یہِ خۄدا کٔرِو مَدد تَمہِ پَتہٕ کٔرِو تُہۍ اگر کینٛہہ چھُ. باقٕے اَسلام علیکُم. اَدٕ ییٚکیٛاہ تُرپال تَل چھُس اَسہِ, ییٚکیٛاہ وٕچھ تُس تُرپال چھُ ترٛوومُت, یہِ وٕچھ.